اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آز یُس سبق پرُن چھُ اَسہِ، یہِ سبق چھُ دوٚیمہِ جمٲژ ہٕنٛز اردو کِتابہِ ہُنٛد سبق۔ سبقُک ناو چھُ محنت کا پھل۔ سبقُک ناو چھُ محنت کا پھل، یعنی محنت کا پھل گوٚو، اَتھ گوٚو محنتُک نتیٖجہٕ۔ مطلب گوٚو، پھلس چھِ واریاہ معنی، پھل گوٚو ثمر تہِ، میوہ تہِ، مگر اَتٮ۪تھ یُس محنت کا پھل چھُ، اَتھ گوٚو محنتُک نتیٖجہٕ، محنتُک یعنی نفع یا محنتُک نتیٖجہٕ۔ تہٕ اَتھ سبقس چھُ گۄڈٕنیتھ، یہِ چھُ صفحہ نمبر، تُہٕنٛزِ کِتابہِ صفحہ نمبر 91، یعنی 91 پیج نمبر۔ تہٕ اَتھ سبقس چھِ گۄڈٕنیتھ کینٛہہ الفاظ، یِمن الفاظ پَروکھ أسۍ، یِہُنٛد معنی تہِ پَرو، تہٕ تَمہِ پَتہٕ پَرو أسۍ، کَرو بیٚیہِ شروٗع یہِ سبق پَرُن۔ گۄڈٕنیُک لفظ چھُ ٹاٹھیو بچو، گۄڈٕنیُک لفظ چھُ موتی۔ موتی گوٚو، اَتھ چھِ وَنان، کا معنی مطلب ہے گوہر تہِ گوٚو، یا جواہر تہِ وَنو أسۍ، جواہر۔ پھل، دوٚیِم لفظ چھُ پھل۔ پھل گوٚو ثمر تہِ یا میوٕ تہِ، مگر ییٚتٮ۪تھ گوٚو یہِ پھل نتیٖجہٕ، نفع۔ تہٕ پَتہٕ چھِ جیٖت، جیٖت گٔے کامیٲبی۔ پَتہٕ چھِ کھیل، کھیل گٔے تماشا یا بازی یا وَنوس مشغلہ تہِ۔ یِتھَے پٲٹھۍ غوطہ، غوطہ گوٚو ڈُبکی دِنۍ آبَس منٛز، غوطہٕ دِنۍ یَتھ وَنان چھِ۔ یِتھ پٲٹھۍ لباس، لباس گوٚو پوشاک۔ محنت کا پھل۔ أزیُک سبق، سبقُک ناو چھُ محنت کا پھل۔ کامران کا باپ سمندر میں سے موتی تلاش کر کے اپنے بچوں کا پیٹ پالتا تھا۔ یعنی کامران ایک بچے کا نام ہے، اس کا باپ سمندر میں سے موتی تلاش کر کے اپنے بچوں کا پیٹ پالتا تھا۔ ایک دن صبح کامران کی امی نے اس کے ابو سے کہا، یعنی کامران کے ابو سے کہا، امی وَنان چھِ أمِس، سنیے، آج گھر میں رات کو کھانے کے لیے کچھ نہیں ہے، آج لمبا غوطہ لگا کر موتی ضرور لائیے گا۔ ابو، پَتہٕ چھُ مول وَنان، ابو وَنان، ہاں مجھے معلوم ہے، کوشش کروں گا، اب تو لمبا غوطہ بھی نہیں لگتا، بوڑھا جو ہو گیا ہوں۔ یہ باتیں ان کا بیٹا کامران بھی سن رہا تھا۔ جب اس کا باپ جانے لگا تو کامران نے کہا، ابا جان، میں بھی آپ کے ساتھ سمندر میں جاؤں گا۔ ابو، ابو یعنی باپ کہتا ہے، تم میرے ساتھ جا کر کیا کرو گے بیٹا؟ تم میرے ساتھ جا کر کیا کرو گے بیٹا؟ کامران بولتا ہے، ابا جان، میں دیکھوں گا کہ آپ موتی کیسے نکالتے ہیں اور میں بھی سمندر سے موتی نکالوں گا۔ ابو، اچھا یہ بات ہے تو چلو بیٹا۔ امی کہتی ہے، ذرا احتیاط سے جائیے گا۔ سمندر کے کنارے پہنچ کر کامران کے ابو نے اپنا مخصوص لباس پہنا اور سمندر میں غوطہ لگایا۔ کامران اپنے ابو کا انتظار کرنے لگا۔ جب اس کا باپ واپس آیا تو ان کے ہاتھ خالی تھے۔ جب دوبارہ غوطہ لگایا تو ایک چھوٹا سا موتی ملا۔ اتنے میں کامران نے دیکھا کہ اس کے ابو کی سانس پھول رہی ہے۔ کامران کو یہ دیکھ کر احساس ہوا کہ اب میرا باپ بوڑھا ہو گیا ہے، اب مجھے ان کا ہاتھ بٹانا چاہیے۔ ٹاٹھیو بچو، یوٚتام پَرو أسۍ أکۍ ساتہٕ، بہٕ وَنہٕ، بہٕ پَرٕ تۄہہِ سَمجھاونٕچ کوٗشِش، کٲشِر پٲٹھۍ کَرٕ بہٕ سَمجھاونٕچ تۄہہِ کوٗشِش۔ آپ اپنا دھیان رکھیے۔ محنت کا پھل۔ کامران کا باپ، یعنی کامران ایک بچہ کا نام ہے۔ اس کا باپ جو ہے، وہ سمندر میں سے موتی تلاش کر کے اپنے بچوں کا پیٹ پالتا تھا۔ کامران چھُ أکِس لٔڑکَس ناو آسان، أمۍ سُنٛد مول یُس آسان چھُ، سُہ چھُ سمندرَس منٛز گژھان، سمندرَس منٛز یعنی غوطہٕ لگٲیِتھ تَتہِ موتی اَتھ تلاش کران، جواہر تلاش کران تہٕ کھالان، پَتہٕ چھُ پنٛنٮ۪ن بَچَن ہُنٛد پیٹ پالان، مطلب پنٛنِس عیالَس پالان۔ ایک دن صبح کامران کی امی نے اس کے ابو سے کہا، اَکہِ دۄہ ووٚن صُبحٲے کامرانہِ ماجہِ أمۍ سٕنٛدِس مٲلِس، یعنی کامرانِس مٲلِس ووٚنُن، کیٛاہ ووٚننَس؟ أمۍ سٕنٛز اُمی وَنان چھَس، سُنیے، آج گھر میں رات کو کھانے کے لیے کچھ نہیں ہے۔ دوٚپنَس، آز چھُنہٕ گَرَس منٛز اَسہِ راتہٕ خٲطرٕ کھٮ۪ن کِہیٖنۍ۔ آج لمبا غوطہ لگا کر موتی ضرور لگائیے۔ آز دِزِ ژٕ زیٖٹھ غوطہٕ اَتھ سمندرَس منٛز تہٕ کھٲلۍ زِ کینٛہہ موتی، أنۍ زِ موتی کینٛہہ اَسہِ خٲطرٕ، یُس ژٕ سُہ کٕنَکھ، پَتہٕ بَنہِ اَسہِ کھٮ۪نہٕ تہِ اَتہِ۔ گَرَس منٛز بَنہِ کینٛہہ کھٮ۪نہٕ خٲطرٕ۔ مول وَنان چھُ، ابو، یہِ کامران مول وَنان چھُ، ہاں مجھے معلوم ہے، کوشش کروں گا، کوٗشِش کَرٕ بہٕ، مےٚ چھِ پَتہ، بہٕ کَرٕ کوٗشِش۔ اب تو لمبا غوطہ بھی نہیں لگتا، وۄنۍ چھُنہٕ لَگان سُہ زیٖٹھ غوطہٕ کینٛہہ، تِکیٛازِ بوڑھا جو ہو گیا ہوں، بہٕ چھُس بُڈٕ گوٚمُت وۄنۍ۔ یہ باتیں ان کا بیٹا کامران بھی سن رہا تھا۔ یِم کَتھٕ اوس أمۍ سُنٛد کوٚٹ لٔڑکہٕ، یَس کامران اوس ناو، سُہ اوس بوزان یِم کَتھٕ۔ جب اس کا باپ جانے لگا، ییٚلہِ أمۍ سُنٛد مول درٛاو، تو کامران نے کہا، أمِس پَنُن بَچہٕ، پَنُن لٔڑکہٕ وَنان، یعنی مٲلِس پَنُن لٔڑکہٕ وَنان، کامران، کیٛاہ چھُس وَنان؟ کامران وَنان چھُ أمِس، ابا جان، میں بھی آپ کے ساتھ سمندر میں جاؤں گا۔ اے ابا جان، مٲلِس وَنان، ابا جان، بہٕ تہِ یِمہٕ ژےٚ سۭتۍ سمندرَس منٛز، دِمہٕ بہٕ تہِ غوطہٕ ژےٚ سۭتۍ۔ تہٕ مول وَنان چھُس، ابو وَنان چھُس، تم میرے ساتھ جا کر کیا کرو گے بیٹا؟ ژٕ یِکھ مےٚ سۭتۍ، مگر ژٕ کیٛاہ کَرَکھ تَتہِ؟ کامران وَنان چھُس واپس، ابا جان، میں دیکھوں گا کہ آپ موتی کیسے نکالتے ہیں۔ بہٕ چھُس، ابا جان، بہٕ وٕچھِ کہِ ژٕ کِتھ پٲٹھۍ چھُکھ سمندر منٛزٕ موتی کَڑان۔ اور میں بھی سمندر سے موتی نکالوں گا۔ بہٕ تہِ کَڑٕ سمندر منٛز موتی، بہٕ تہِ اَنہٕ جواہر، مطلب، سمندر منٛز جواہر۔ ابو، اچھا یہ بات ہے تو چلو بیٹا۔ مول وَنان چھُ أمِس، اچھا ییٚلہِ یہِ کَتھ چھِ تہٕ پَکھ مےٚ سۭتۍ، چلو بیٹا، نیر ژٕ۔ تہٕ اُمی مٲج وَنان چھِس، ذرا احتیاط سے جائیے گا۔ یعنی أمِس کامرانَس وَنان چھِ مٲج، ذرا، یعنی یِمَن دۄنوَنی وَنان چھِ، ذرا احتیاط سان، احتیاط سان پٔکۍزیو۔ سمندر کے کنارے پہنچ کر، ییٚلہِ یِم واتان چھِ سمندرس نزدیٖک، سمندر کے کنارے پہنچ کر کامران کے ابو نے اپنا مخصوص لباس پہنا۔ یعنی کامران مول لاگان چھُ اکھ مخصوٗص لباس، یعنی اکھ مخصوٗص پوشاک لاگان چھُ، یُس اتھ منٛز لگان چھُ، غوطہٕ دِنس لگان چھُ، اور سمندر میں غوطہ لگایا، سمندرس منٛز چھِ ڈُبکی دِوان۔ کامران اپنے ابو کا انتظار کرنے لگا۔ یہِ چھُ، مطلب، أمۍ چھُ ڈُبکی دِژمٕژ تہٕ کامران کران چھُ پننِس مٲلۍ سُنٛد انتظار، یہِ کر کھسہِ آبہٕ منٛز واپس۔ جب اس کا باپ واپس آیا، ییٚلہِ أمۍ سُنٛد کامران مول واپس یِوان چھُ، تو ان کے ہاتھ خالی تھے، یہِ چھُنہٕ کھالان اورٕ کِہیٖنۍ۔ جب دوبارہ غوطہ لگایا، ییٚلہِ دوبارٕ وۄنۍ غوطہٕ لگاوان، ڈُبکی لگاوان چھِ، تو ایک چھوٹا سا موتی ملا، اکھ لۄکُٹ موتی کھالان چھُ، جواہر کھالان چھُ اورٕ یہِ۔ اتنے میں کامران نے دیکھا، اتنے میں کامران نے دیکھا، أتھۍ منٛز وٕچھ کامرانن، وٕچھ أمۍ کہ اس کے ابو کی سانس پھول رہی ہے۔ أمۍ سُنٛد مول اوس، یُس اوس، أمِس اوس، یہِ اوس کٲشِر پٲٹھۍ، مطلب، أمِس اوس شانٛش کھوٚتمُت، یَتھ وَنان چھِ کٲشِر پٲٹھۍ، پھول رہی تھی۔ یعنی أمِس اوس، مطلب، دِلٕچ دھڑکن تیز گٔمٕژ۔ کامران کو یہ دیکھ کر احساس ہوا۔ کامرانَس گوٚو یہِ وٕچھِتھ، مٲلِس کُن یہِ وٕچھِتھ، مٲلۍ سُنٛد یہِ حال وٕچھِتھ سٮ۪ٹھاہ احساس کہ اب میرا باپ بوڑھا ہو گیا ہے، وۄنۍ چھُ میون مول بُڈٕ گوٚمُت۔ یعنی مٲلۍ سُنٛد احساس گوٚوُس، مٲلِس کُن یہِ محنت کَرٕنۍ، ییٖژ محنت کَرٕنۍ، یہِ گوٚو أمِس احساس گوٚو أمِس۔ مول چھُ بُڈٕ گوٚمُت وۄنۍ، اب مجھے ان کا ہاتھ بٹانا چاہیے۔ وۄنۍ پَزِ مےٚ أمِس مدد کَرُن۔ ہاتھ بٹانا گوٚو مدد کرنا، یعنی أمِس پَزِ مےٚ مدد کَرُن، بکار یُن۔ تہٕ ٹاٹھیو بچو، آز پَرو ییٖژٕے ہَن أسۍ سبق، یوٚتامَتھ سبق۔ باقٕے، اِنشاء اللہ صُبحَس پگاہ پَرو أسۍ اَمہِ برٛونٛہہ کُن باقٕے حصہٕ اَمیُک۔ تہٕ ٹاٹھیو بچو، آز گوٚو یُتُے، خدا حافظ۔